انہرشہِ کورِ سٲیُک الگ، پرواے نہٕ کینٛہہ۔ مگر دپُس، کوٗری، دروازس تھٲوزِن چِٹکِنۍ کینٛہہ، راتس منٛز دِ اکھ زٕ نظر أمِس کورِ نِش۔ اللہ گواہ، بربٲدی ہا گٔے، خدا کی قسم۔ ارے نٮ۪بر لایق نہ روٗدۍ نہٕ وۄنۍ، تِم چھِ سٲنۍ لڑکہٕ خرافات کران، تِم آے میانہِ ماجہِ بیٚنہِ تِتھۍ وٲران تہٕ ذلیٖلیٖن کران۔ ہتا فاطمہ سُنٛد ردا گوٚو مٔشتٕے، نبی پاکٕنۍ عظمت ہا گٔے مٔشتٕے۔ او لوگو، تھوڑا غور کرنے کی بات یہ ہے، یہِ لڑکہٕ چھُ کھۄرنال بناوان، مگر کمن ہُنٛد؟ مگر سُہ چھُ پٮ۪وان کتھ منٛز ترٛاوُن؟ نہ، نارس منٛز۔ سُہ چھُ پٮ۪وان پتہٕ نارٕ منٛز بناوُن، ہا؟ مگر ییٚمِس کیمسٹری آسہِ پتہ، تٔمِس آسہِ تھوڑا بہت پاے ریئیکشن کِتھ پٲٹھۍ چھُ بنان تتھ منٛز۔ یہِ چھُ یہِ لڑکہٕ، لۄکٹُے لڑکہٕ بِچارٕ، کینٛہہ رِواج، کینٛہہ چھِ ونان، دپان حکایتن منٛز، دپان 18 وُہُر، کینٛہہ 19 وُہُر۔ یہِ اوس بناوان، مگر کتھ منٛز ترٛاوان؟ ثم استقاموا، یُس تہِ کٲم کرو، رٕژ کٲم، اتھ پٮ۪ٹھ کیٛاہ روزو؟ نہ صبحٕچ نماز تہجد پٮ۪ٹھ آفتاب کھسنس تام چھِ رحمت برسان تِتھ پٲٹھۍ، یِتھ پٲٹھۍ کۄس؟ ؤنِو واللہ چھِ وۄنۍ یُس اتھ ٹایمس منٛز شوٚنٛگ، سُہ کُس؟ آ، بہت اچھا۔ أمۍ ووٚن اصل، مےٚ تَگہِ نہٕ یہِ جواب دیُن، أمۍ ووٚن بہتریٖن کتھ۔ دوٚپُن، سُہ حض چھُ حقیٖر۔ حقیٖر مطلب گوٚو، سُہ حض چھُ ہُمِس لالس تہِ پتھٕے۔ مگر لوگو زٕ وندو صبحٕچ نماز پروا۔ وۄنۍ تہِ ؤنِو مولوی صٲب ووٚن صبحٕچ یژھ۔ پانٛژھ پروا انشاءاللہ۔ پانٛژن نہ حض کینٛہہ، أسۍ حض پرو شےٚ، أسۍ پرو تہجد تہِ انشاءاللہ رحمان۔ اَسہِ چھُ اکھ جاے اکھ گاندربل۔ اکھ لڑکہٕ اکھ اوس تتہِ چرس شراب زبردست عام اوس تٔمِس۔ مگر آز ممبرس پٮ۪ٹھ چھُس، آز چھُنہٕ سُہ تہجد ترٛاوان کینٛہہ۔ کوٚرُس پروردگارن ہدایت کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ۔ کانٛہہ بنوونس ذٔریعہٕ کوٚرنس۔ سُہ ہدایت کٔرِن آز یتھ جماعتس تہِ۔ مگر یہِ جوان چھُ نارٕ کھۄر بناوان، یہِ چھُ نارس منٛز ترٛاوان۔ لُکھ چھِ یِوان، یِم چھِ أمِس کٲم کرناوان، یہِ چھُ نیران۔ اکھ دۄہ بنیو اکھ نفر، اکھ سنیو أمِس۔ کس؟ مگر گرُک مٲلِک گوٚو سُہ اعلیٰ یُس گرِکٮ۪ن 10 بٲژن سنہِ۔ عام چھِنہٕ وَنان، ہے، یہِ چھُ سَنان ہر کُنہِ۔ سَنُن گژھِ، نَتہٕ چھُ گرٕ وٲران گژھان۔ اگر کوٗر گٔے ماتامال، زون دۄہ یاد تھٲیزیو، دۄن دۄہن مہٕ تھٲیِن ماتامال، راتس مہٕ تھٲیِن۔ اپنی بیٹی کو اپنے گھر میں رکھو، ثم استقاموا، ڈٹ کے رہو اس پہ۔ ژےٚ کوٚرُتھ کانٛہہ فٲصلہٕ گرس منٛز، ژٕ ڈٹ کے رہ اسی پہ۔